پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرٕ کوٚٹھ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ، مگر یہِ دٔلیٖل وننہٕ برونٛہہ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرِو سبسکرایب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یی۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ دٔلیٖلہِ چھُ ناو شالہٕ تہرت۔ دپان صٲحبہِ وۄستاد، أکِس جنگلس منٛز اوس اکھ شال روزان۔ دۄہ اکہِ بنیو نہٕ تٔمِس کھیوٚن کیُتھ کِہینۍ تہِ۔ سٲرسٕے دۄہس تہٕ راتس روٗد فاقے۔ دۄہۍ دۄہس روٗد خۄدایس کھٮ۪ن منٛگان تہٕ دۄہ لوسوُن درٛاو ریٖزِق ژھارنہِ۔ سٮ۪ٹھاہ دوٗر وٲتِتھ لوٚگ دٔچھُن کھووُر نظر دِنہِ، پوٚز کانٛہہ شِکارا آس نہٕ اَتھِ۔ دپان، ییٚلہِ ہنا برٛونٛہہ پہم پوٚک بیٚیہِ، اَتہِ وُچھُن اکھ وَنہٕ کۄکرا اکھ، یُس أکِس کُلِس تل پھل پھٔلۍ ژٲرۍ ژٲرۍ کھٮ۪وان اوس۔ ہمداہ پوٚرُن، لٲیِن أمِس وَنہٕ کۄکرس کرٛیکھ۔ کیٛاہ ووٚنس؟ "ہیو کۄکرا، ہے، آز ہا چھِ جمعہ، تہٕ جمعہ نماز پرنس چھِ سٮ۪ٹھاہ فضیلت۔ پکھ، یِکوَٹہٕ پرو نماز باجماعت، تہٕ اتھ میلہِ اسہِ سٮ۪ٹھاہ ثواب۔" کۄکُر اوس سٮ۪ٹھاہ چالاک تہٕ واپس ووٚنس، "وٕچھ تہٕ کیٛاہ گوٚو جان۔" یی ونان ونان کوٚڑُن پانس واشا تہٕ کھوٚت أکِس کُلۍ لنٛگِس پٮ۪ٹھ تہٕ دِژٕن بانگ۔ مگر بانگ دِوان دِوان چھُ اکہِ لنٛگہٕ پٮ۪ٹھ بیٚیِس لنٛگس تہٕ بیٚیہِ لنٛگہٕ پٮ۪ٹھ بیٚیِس لنٛگس کھسان، امہِ موٗجوٗب تِکیازِ أمِس چھُ پوٗرٕ پٲٹھۍ أمِس شال سُنٛد ہٲبتھ۔ تہٕ شال چھُ وٕچھان أمِس۔ شال چھُ وٕچھان وٕچھان أمِس لٔجہِ أچھ تالس۔ دپان، امہِ پتن ووٚننس، دوٚپنس، "ہے کۄکر بایا، ژیر ہا گوٚو، نماز ہا گژھِ قضا، اسے باجماعت نماز پرٕنۍ چھِ، تلا وس بۄن جل، نماز ہا پرو۔" دپان، کۄکرن زوٗن پوٗرٕ پٲٹھۍ أمۍ سُنٛد پھنٛد تہٕ بیٚیِس لنٛگس پٮ۪ٹھ کھٔسِتھ دِژٕن بیٚیہِ بانگ۔ ہمداہ پوٚرُن خۄدایس کُن تہٕ شالس کُن ووٚنُن۔ کیٛاہ ووٚننس؟ "ہتو شالہٕ کاکا، ترٛیٚیِم زوٚن ہا آو، ترٛیٚیِم نفر ہا چھُ اورٕ پکان، وۄنۍ پرو باجماعت نماز۔ اکھ کرِ امامت تہٕ زٕ روزن مُقتدی۔" شالن دوٚپُس، "کۄکر کاکا، ترٛیٚیِم زوٚن کُسُے چھُ یِوان؟" کۄکرن دوٚپنس، "ہو کیٛاہ ہا، سٕہہ ہا اکھ پکان اورٕ بڑٕ تیزی سان۔" شالن یُتھُے سٕہہ سُنٛد ناو بوٗز، تس ڈجہِ پٲرۍ زانٕے۔ دپان لوٚٹ لوٚدُن زنٛگن منٛز تہٕ ہیوٚتُن پتھ پتھ ژلُن۔ ییٚلہِ واریاہ دوٗر ووت، أمۍ ونہٕ کۄکرن دِژنس کرٛیکھ، "ہے شالہٕ کاکا، ہے وُنہِ کیٛازِ ژوٚلُکھ؟ مے بانگ دِژ، وٕچھ نا نٮ۪ماز پرن أسۍ باجماعت۔ ترٛےٚ نفر پرو آرام سان باجماعت، ژٕ کوٚت ژوٚلُکھ؟" أمۍ ووٚنس، دوٚپنس، "وَلہٕ ہا نٮ۪مازا پرو۔" دپان، ییٚمہِ ساتن سٕہہ تہِ نزدیٖک ہیوٚتُن یُن، شالن دوٚپُس اورٕ، کیٛاہ ووٚننس؟ "ہے کۄکر کاکا، ہے مےٚ ہا پھُٹُے تہرتھ، بہٕ یِمے تہرتھ کٔرِتھ۔" یی ونان ونان لٔزٕن لٔٹ نکھس تہٕ تھکھ کوٚڑُن گرِ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔